گِنٛدنَس درٛۄکنَس پوچھر دِنہٕ کہِ مدنظر انڈور سٹیڈیمٕچ سپدان تعمیٖر و توسیع۔ مٮ۪وٕ پٲداوار بڑاونہٕ خٲطرٕ ہائی ڈینسٹی پلانٹ یِوان کرنہٕ انٹروڈیوس۔ تہٕ جموں کشمیرس منٛز مذہبی روادٲری برونٛہہ پکناونس منٛز جُٹیمٕتۍ لُکھ۔ آیندٕ ڈیٹ لاین کشمیر کِس بیٚیِس قسطس منٛز۔ نارتھ کشمیر کہِ کۄپوٲرۍ ضلعُک ہندوٲرۍ علاقہٕ چھُ سرحدس نکھٕ۔ دہشت گردی سۭتۍ مُتٲثِر اتھ علاقس منٛز گٔژھ کھیل سرگرمی بڑنہِ، تتھ مُتعلق انفراسٹرکچر گوٚژھ تیار گژھُن۔ امہِ خٲطرٕ چھُ ییٚتہِ انڈور سٹیڈیمٕچ تعمیٖر توسیع ہٕنٛزِ کامہِ پٮ۪ٹھ عمل کرنہٕ یِوان۔ ییٚمہِ ؤری کِس ٲخرس تام چھِ یہِ کٲم پوٗرٕ کرنُک ہدف تھاونہٕ آمُت تہٕ امہِ چہِ تعمیٖر توسیع ہٕنٛز کٲم چھِ زورٕ شورٕ سان چلان۔ دراصل ٲس کرونا وائرس کہِ خطرٕ موٗجوٗب اتھ پٮ۪ٹھ کٲم بنٛد کرنہٕ آمٕژ، مگر اتھ منٛز سُدھار یِنہٕ کِنۍ آیہِ وۄنۍ امِچ کٲم دُبارٕ شروٗع کرنہٕ، تاکہِ بچن سپدِ اکھ بہتر پلیٹ فارم مہیا۔ اس چیز سے کافی فائدہ آئے گا اس اسٹیڈیم سے کہ لوگ یہِ سٹیڈیم بننہٕ سۭتۍ میلہِ بچن کٲفی فٲیدٕ۔ کھیل سرگرمی جٲری تھاونہٕ خٲطرٕ میلہِ مدد تہٕ گرمی ہٕنٛدٮ۪ن دۄہن منٛز چھِ تِم اوپن گراؤنڈس منٛز گِنٛدان درٛۄکان، مگر موسمِ سرما یعنی ونٛدس دوران چھےٚ مُشکِل پیش یِوان تہٕ انڈور سٹیڈیم بننہٕ سۭتۍ ہٮ۪کن تِم وٕہٕرۍ ؤرِیَس کھیل سرگرمی جٲری تھٲوِتھ۔ اتھ منٛز روزن ٹیبل ٹینس، بیڈمنٹن، چیس تہٕ باسکٹ بال ہِشہِ گیمن ہٕنٛز سہوٗلیت فراہم تہٕ امہِ سۭتۍ ہٮ۪کن تِم موسمِ سرماہس منٛز تہِ پنٕنۍ پریکٹس جٲری تھٲوِتھ۔ جموں کشمیرس منٛز چھِ موسمِ سرماہس دوران ییٚتہِ آؤٹ ڈور گیمہٕ تھاونہٕ گژھان۔ تمہِ سۭتۍ چھِ کھلاڑین ہٕنٛز پریکٹس مُتٲثِر گژھان، لہذا آو یونین ٹیریٹری ہٕنٛدٮ۪ن تمام 22 ضلعن منٛز انڈور سٹیڈیمن ہٕنٛز تعمیٖر توسیع ہُنٛد ہدف کرنہٕ۔ 4 کرورن رۄپین سۭتۍ تیار سپدن وٲلِس سٹیڈیمس منٛز ہٮ۪کن پنٕنۍ پریکٹس وٕہٕرۍ ؤرِیَس تہٕ ونٛدس دوران تہِ جٲری تھٲوِتھ تہٕ اتھ منٛز آسن مُختٔلِف قٕسمن ہٕنٛزٕ گیمہٕ، یتھ منٛز جمناسزم، والی بال، بیڈمنٹن ہِشن گیمن ہٕنٛدۍ کورٹ موٗجوٗد آسن۔ امہِ علاوٕ یِن دوٚیمہِ کھیلہٕ تہِ ییٚتہِ گِنٛدنہٕ تہٕ گِنٛدنہٕ درٛۄکنٕچہِ سہوٗلیژ بحال کرنہٕ سۭتۍ ہٮ۪کن تِم پنُن بیسٹ دِتھ۔ میں ڈسٹرکٹ کپوارہ میں یہاں یہ ہندوارہ ایریا میں یہ ضلعہٕ کۄپوارِ چہِ ہندوارِ انڈور سٹیڈیمٕچ تعمیٖر توسیع کرنہٕ یِوان تہٕ 4 کرورن ہٕنٛزن رۄپین ہٕنٛزِ لاگتہٕ سۭتۍ چھُ یہِ سٹیڈیم تیار کرنہٕ یِوان۔ زورٕ شورٕ سان چھِ امِچ کٲم چلان تہٕ امِچ کٲم ٲس کرونا وائرس کہِ خطرٕ موٗجوٗب بنٛد کرنہٕ آمٕژ۔ وۄنۍ چھِ اتھ پٮ۪ٹھ دُبارٕ کٲم شروٗع گٔمٕژ تہٕ یہِ سپدِ جلد بٔنِتھ تیار۔ ہمیں بہت ہی خوشی محسوس ہو رہی ہے کہ ہمیں اسہِ چھِ خوشی زِ ییٚتہِ چھِ انڈور سٹیڈیمٕچ تعمیٖر توسیع کرنہٕ یِوان۔ أسۍ چھِ حکوٗمتس یی ونُن یژھان زِ امِچ کٲم گٔژھ جلد از جلد پوٗرٕ کرنہٕ یِنۍ، تاکہِ بچہٕ سپدن گِنٛدنہٕ چٮ۪ن سرگرمین منٛز شٲمِل تہٕ اسہِ روزِ امہِ قٕسمٕچ سہوٗلیت مہیا۔ امِچ چھِ واریاہ درکار۔ وۄنۍ چھِ ییٚتہِ انڈور سٹیڈیمٕچ تعمیٖر توسیع سپدان تہٕ یہِ چھُ بڑٕ جان۔ امہِ سۭتۍ میلہِ بچن پنٕنۍ صلٲحیت نکھارنس منٛز مدد۔ گِنٛدنس درٛۄکنس منٛز بچن ہٕنٛز دلچسپی چھِ وٕچھنس لایق۔ دورِ حٲضرس منٛز چھِ تِم پننہِ کیریئرٕکۍ امکانات تہِ تلاش کران تہٕ تِم چھِ اتھ منٛز پنٕنۍ شناخت قٲیِم کرنس منٛز کامیٲبی تہِ درج کران۔ لہذا گٔژھۍ تِم اتھ منٛز پنٕنۍ صلٲحیت نکھٲرِتھ ہٮ۪کٕنۍ تہٕ پننہِ توانٲیی ہٮ۪کن تِم نٔو سمت دِتھ۔ تتھ پٮ۪ٹھ چھُ توجہ مرکوز کرنہٕ یِوان۔ مُختٔلِف یِم زن لُکن پٮ۪ٹھ تِہُنٛد ٹیلنٹ چھُ، سُہ چھُ منظرِ عامس پٮ۪ٹھ اننہٕ خٲطرٕ مُقابلن ہُنٛد اہتمام تہِ کرنہٕ یِوان تہٕ یہِ چھُ تٕہنٛدِس گِنٛدنس درٛۄکنس منٛز نکھار اننس منٛز تہِ اہم ثٲبت سپدان۔ زمینی سطحس پٮ۪ٹھ چھِ گِنٛدنس درٛۄکنس پوچھر دِنٕکۍ بہتر نتیٖجہٕ تہِ برآمد گژھٕنۍ ہیٚتۍمٕتۍ۔ سرینگرس منٛز واقع شیرِ کشمیر University of Agriculture Sciences and Technology چھُ ہارٹیکلچر کِس شعبس منٛز انقلاب اننہٕ چہِ کوٗششہِ منٛز جُٹیومُت۔ مُختٔلِف قٕسمن ہُنٛد مٮ۪وٕ پٲداوار بڑاونہٕ خٲطرٕ چھِ نٔوۍ نٔوۍ تجرُبہٕ برٛونٛہہ کُن انان۔ کیمپس کِس احاطس منٛز بٔڑِس رقبس پٮ۪ٹھ چھِ ہاے ڈینسٹی پلانٹ لگاونہٕ آمٕتۍ تہٕ تمہِ کہِ پٲداوارٕچ چھِ اصل کوالٹی۔ ژوٗنٛٹھۍ تہٕ ڈوٗنۍ تہٕ پتہٕ ٹنگن ہٕنٛدۍ ہاے ڈینسٹی پلانٹ تہِ چھِ انٹروڈیوس کرنہٕ آمٕتۍ تہٕ تمیُک نتیجہٕ چھُ وۄمیزِ مُطٲبِق۔ یِمن مُتعلق تمام پہلوَن پٮ۪ٹھ چھُ غور کرنہٕ یِوان تہٕ تمہِ پتہٕ یِیہِ یہِ گروورسن مُہیا کرنہٕ۔ میں اپنی یونیورسٹی کی بات کروں، اسکواش نے کچھ نئی SKUAST طرفہٕ چھِ کینٛہہ نٔو ورائٹی انٹروڈیوس کرنہٕ آمٕژ۔ ارلی ڈیزائر، لوکس تہٕ کانفرنس۔ ترٛٮ۪ن قٕسمن ہٕنٛدۍ ہاے ڈینسٹی پلانٹ چھِ، یِم کٲفی الگ چھِ، یِم چھِنہٕ ییٚتہِ مقٲمی سطحس پٮ۪ٹھ لُکن مُہیا۔ پٔتمیو ژورو ؤریو پٮ۪ٹھ چھِ أسۍ اتھ پٮ۪ٹھ کٲم کران تہٕ چھِ تجرُبہٕ حٲصِل کران۔ مےٚ چھِ ییٚتہِ ہارٹیکلچرس منٛز ڈگری حٲصِل کٔرمٕژ تہٕ ییٚتہِ کٮ۪ن سیڈس پلانٹن ہٕنٛز منٛگ چھِ مُلکی تہٕ بین الاقوٲمی سطحس پٮ۪ٹھ۔ یہِ پوٗرٕ کرنس پٮ۪ٹھ چھُ توجہ مرکوز کرنہٕ یِوان۔ جموں کشمیر چھُ مٮ۪وٕ پٲداوار خٲطرٕ مقبوٗل۔ امہِ اہمیت ہُنٛد اندازٕ ہیٚکہِ ییٚمہِ کتھِ سۭتۍ لگاونہٕ یِتھ زِ یونین ٹیریٹری ہٕنٛدِ GDP یُک چھُ ہارٹیکلچرُک حصہٕ 8%۔ امہِ علاوٕ چھِ ییٚتہِ کٮ۪ن لوٗکن روزگار مُہیا کرنس منٛز تہِ اہم ثٲبت سپدان۔ اتھ سۭتۍ چھِ تہنٛز وابستگی لگاتار بڑان تہٕ سُہ امہِ خٲطرٕ تِکیازِ اتھ منٛز بہتر نفعٕچ گُنجٲیش بڑاونس کُن چھِ ساینس دان جُٹیمٕتۍ۔ کم زمینہِ منٛز اصل پٲداوارُک ہدف حٲصِل کرنہٕ خٲطرٕ چھِ لگاتار ریسرچ کرنہٕ یِوان تہٕ امیُکُے نتیجہٕ چھُ ہاے ڈینسٹی پلانٹ۔ کا TSS content بہت زیادہ ہوتا ہے، یہ بہت ہی میٹھا ہوتا ہے اور یہ بہت زیادہ یہِ چھُ بڑٕ موٚدُر آسان۔ امہِ علاوٕ چھُ یہِ کرسپ تہِ، تہٕ امیُک سایز چھُ عام پٲٹھۍ یُس زن ٹنگس آسان چھُ، تمہِ کھۄتہٕ بوٚڑ۔ کوالٹی اصل آسنہٕ کِنۍ چھِ بازرس منٛز امِچ کٲفی منٛگ۔ ییٚتہِ چھُ بجہِ لیولہِ پٮ۪ٹھ امیُک پٲداوار سپدان، مگر یۄسہٕ پٲداوار امِچ ییٚتہِ سپدان چھِ، تمِچ کوالٹی چھِ زیادٕ جان آسان۔ لُکھ چھِ سُہ زیادٕ پسند کران، تہٕ ییٚلہِ یہِ پوٗرٕ پٲٹھۍ تیار گژھان چھُ، تہٕ امیُک کلر چھُ وۄزُل گژھان، یُس وٕچھنس منٛز اصل لگان چھُ۔ زمینی پٲداوار بڑرٲوتھٕے ہیٚکہِ گروورسن ہٕنٛدِ نفعُک ہدف حٲصِل کرنہٕ یِتھ۔ اگر ہارٹیکلچرٕچ کتھ کرو، تہٕ ہارٹیکلچرس منٛز چھِ ہاے ڈینسٹی پلانٹ اتھ منٛز اہم ثٲبت سپدان۔ دراصل چھِ اکھ کم زمینہِ منٛز واریاہ تعدادس منٛز پلانٹ لگاونہٕ یِوان، تہٕ دوٚیِم چھُ یہِ زِ اتھ منٛز چھِ پرٛانیو پلانٹن ہٕنٛدِ مقابلہٕ کم وقتس منٛز مٮ۪وٕ لگُن شروع گژھان۔ کوالٹی تہِ چھِ اصل آسان، یعنی طے رقبس منٛز چھِ گۄڈٕ مقابلہٕ گروورز زیادٕ پلانٹ لگٲوِتھ ہٮ۪کان، تہٕ پلانٹ آسن زیادٕ تہٕ پٲداوارس منٛز چھُ قۄدرتی پٲٹھۍ اضافہٕ گژھان۔ ٹنگو علاوٕ چھُ دوٚیمٮ۪ن مٮ۪وَن خٲطرٕ تہِ یہِ تجرُبہٕ بہتر نتیجہٕ برآمد کران۔ کافی پازیٹو ریسپانس ہمارا ہے، جو یہ ہمارے پاس ایک پیئر ورائٹی۔ اتھ چھُ کٲفی مثبت ریسپانس میلان۔ اسہِ نِش یُس یہِ پیئر چھُ، سُہ چھُ ارلی ڈیزائرُک، تہٕ امیُک نیبرِم حصہٕ چھُ وۄزُل آسان۔ امِچ چھِ بازرس منٛز زیادٕ منٛگ۔ صحتہٕ خٲطرٕ تہِ چھُ یہِ واریاہ فٲیدٕ مند۔ کوالٹی سۭتۍ سۭتۍ چھُ یہِ سائزس منٛز تہِ بوٚڑ، تہٕ تقریباً چھُ 4 ؤرین منٛز اتھ مٮ۪وٕ لگُن شروع گژھان۔ وٕنکیٚس چھُ 25 میٹرک ٹن اکہِ ہیکٹیر حسابہٕ پٲداوار سپدان، تہٕ اسہِ چھِ وۄمید زِ آیندٕ کینٛہن ؤرین منٛز واتہِ یہِ 40 پٮ۪ٹھٕ 50 میٹرک ٹن پٲداوار اکہِ ہیکٹیر حسابہٕ۔ ییٚتیُک پٲداوار چھُ اصل، امیُک سائز تہِ چھُ رُت تہٕ کوالٹی تہِ چھِ جان۔ بیٛاکھ کتھ چھِ یہِ زِ جموں کشمیر کٮ۪ن مُختٔلِف قٕسمن ہٕنٛدِ مٮ۪وٕچ چھِ درُس دُنیاہس منٛز منٛگ۔ سُہ امہِ خٲطرٕ تِکیازِ ییٚتہِ کہِ مٮ۪وٕچ کوالٹی چھِ اصل آسان، تہٕ وۄنۍ ییٚلہِ نٔوۍ نٔوۍ تجرُبہٕ برونٛہہ کُن یِوان چھِ تہٕ اتھ سۭتۍ وابستہٕ لُکھ چھِ امیُک فٲیدٕ تُلان تہٕ تِمن چھُ امیُک فٲیدٕ تہِ میلُن طے۔ امہِ علاوٕ امہِ سۭتۍ سپدن والہِ پٲداوارس منٛز اضافہٕ تہٕ امہِ کِس فٲیدس پٮ۪ٹھ غور کٔرِتھ چھِ دوٚیِم لُکھ تہِ اتھ سۭتۍ جُڑان تہٕ امہِ سۭتۍ پھۄلہِ ہارٹیکلچرُک شعبہٕ تہٕ یہِ گژھِ نتیجہٕ امیُک یی نیرِ تہِ یۄس زن سٲنۍ معیشت چھِ، بُنیٲدی مضبوٗطی میلہِ تتھ تہٕ یہِ سپدِ تمہِ خٲطرٕ اہم ثٲبت۔ دوٗر دراز گٲمی علاقن ہٕنٛز تصویٖر بدلنٕچ کوٗشش چھِ تیز گٔمٕژ۔ جموں کشمیرس منٛز چھُ بیک ٹو ولیج پروگرامُک آغاز تمیُکُے اکھ سلسلہٕ، تہٕ زمینی سطحس پٮ۪ٹھ پنچایتہٕ مضبوٗط بناونہٕ تہٕ گٲمی علاقن ہٕنٛز ترقی یقینی بناوُن چھُ امیُک مقصد۔ اتھ تحت آو جموں کشمیر کِس کٹھوعہ ضلعہٕ کٮ۪ن گٲمی علاقن منٛز امہِ کہِ ترٛیٚیمہِ فیزٕچ شروٗعات برونٛہہ جن ابھیانُک آغاز کرنہٕ۔ انتظامیہ طرفہٕ امہِ پہلہِ ہُنٛد چھِ لُکھ تہہ دِلہٕ سان استقبال کران تہٕ جن ابھیانُک آغاز چھُ بیک ٹو ولیج پروگرام کہِ ترٛیٚیمہِ فیزٕچ کامیٲبی یقینی بناونہٕ خٲطرٕ کرنہٕ آمُت۔ हीरा नगर में ये तीन ब्लॉक्स की जो मीटिंग रखी गई थी, ये जन अभियान। ہیرا نگرس منٛز آیہِ ترٛٮ۪ن بلاکن ہٕنٛز میٹنگ تھاونہٕ۔ جن ابھیانس تحت ٲس یہِ گۄڈٕنِچ میٹنگ تہٕ اتھ منٛز کوٚر ڈی سی صٲبن تہٕ ایس ایس پی صٲبن پبلک دربار لگٲوِتھ مسلن پٮ۪ٹھ غور۔ زیادٕ تر مسلہٕ ٲسۍ بجلی، آب تہٕ سڑکن سۭتۍ وابستہٕ۔ عام پٲٹھۍ چھِ یِم لُکن سۭتۍ وابستہٕ بُنیٲدی مسلہٕ۔ کاشتکٲری سۭتۍ وابستہٕ لُکن چھِ آبٕچ تہٕ ٹیوب ویلن ہٕنٛز پریشٲنی۔ تمام مسلہٕ آیہِ نوٹ کرنہٕ تہٕ کینٛہن ہُنٛد آو فوراً حل کڑنہٕ تہٕ باقین ہُنٛد حل کڑنہٕ خٲطرٕ آو افسرن تٲکید کرنہٕ۔ جموں کشمیرس منٛز بیک ٹو ولیج پروگرامُک ترٛیٚیِم فیز برونٛہہ چھُ پری بیک ٹو ولیج جن ابھیانُک آغاز کرنہٕ آمُت۔ امِکۍ چھِ ترٛےٚ اہم موضوع، گۄڈٕنیُک جن سنوائی، ادھیکار ابھیان تہٕ اُنت گرام ابھیان۔ یِتھ پٲٹھۍ امہِ کہِ ٹائٹل سۭتۍ چھُ صاف گژھان زِ کِتھ پٲٹھۍ چھِ گٲمی علاقن ہٕنٛدۍ ترقی یقینی بناونہٕ خٲطرٕ حکوٗمت کوشاں۔ اتھ تحت چھُ پرٛٮ۪تھ بلاک صدر مقامس منٛز یومِ بلاک پروگرامُک اہتمام کرنہٕ یِوان۔ ییٚتِکۍ مسٲیِل بوزنہٕ پتہٕ چھُ تمیُک حل کڑنس پٮ۪ٹھ فوراً غور کرنہٕ یِوان تہٕ انتظامیہ تہٕ لُکن درمیان سیٚدِ سیوٚد رٲبطہٕ قٲیِم کرنُک چھُ یہِ اہم پلیٹ فارم ثٲبت سپدان۔ तीन ब्लॉकों का जो कैंप है, ये सुबह से चल یور آیہِ تمام پی آر آے بُلاونہٕ۔ پنچایتہٕ حساب چھِ ڈی سی صٲب تہٕ ضلع انتظامیہس متعلق تمام افسرو سٲنۍ مسلہٕ بوٗزمٕتۍ تہٕ یہِ چھُ بڑٕ جان اقدام۔ امہِ قٕسمٕکۍ پلیٹ فارم مہیا کرنٕچ ٲس واریاہ درکار۔ یہِ چھُ سانہِ خٲطرٕ واریاہ جان۔ ییٚتہِ چھِ أسۍ پننہِ کتھٕ انتظامیہس برونٛہہ کنہِ سیوٚد تھٲوِتھ ہٮ۪کان تہٕ امہِ قٕسمہٕ کہِ کیمپُک چھُ اہتمام سپدان تہٕ حکوٗمت چھِ سٲنِس دروازس تام واتان۔ یہِ چھِ بڑٕ جان پہل۔ امہِ خٲطرٕ چھِ أسۍ ایل جی صٲبُن شُکریہ ادا کران۔ جن ابھیانس تحت چھُ لُکن موقعہٕ فراہم سپدان زِ تِم تھاون پنٕنۍ مسلہٕ افسرن برونٛہہ کنہِ۔ اتھ منٛز شٲمِل پنچایت کیو ممبرو تھوو پنُن مُدعا تہٕ مقصد تِمن برونٛہہ کنہِ تہٕ اتھ منٛز ٲسۍ سڑک، منریگا مٔزوٗرۍ تہٕ گِنٛدنہٕ خٲطرٕ انتظامیہس برونٛہہ کنہِ یِم تہِ مسلہٕ ٲسۍ، تِم ٲسۍ اتھ منٛز شٲمِل۔ پنچو تہٕ سرپنچو یِم مُدعا تُلۍ، تِم بوٗزۍ ییٚتہِ تہٕ آو مُتعلقہٕ محکمہٕ کٮ۪ن افسرن تٲکید کرنہٕ زِ تِم کڑن امیُک فوراً حل۔ اتھ موقعس پٮ۪ٹھ آو یہِ حُکم دِنہٕ زِ یِمن منصوٗبن ہٕنٛز 80%، یعنی کہِ 60% کٲم یا تمہِ کھۄتہٕ زیادٕ پوٗرٕ کرنہٕ آمٕژ چھےٚ تہٕ لوٗکن گژھن تِم حوالہٕ کرنہٕ یِنۍ تاکہِ تِم گژھن امہِ سۭتۍ مُستفیٖد۔ तीन ब्लॉक का आज कार्यक्रम था, जिसमें से कोई 60 पंचायतें हैं। ییٚتہِ ٲسۍ ترٛٮ۪ن بلاکن ہٕنٛدۍ 60 مُختٔلِف پنچایتن ہٕنٛدۍ لُکھ شریٖک۔ یوٚت یِم افسر ٲسۍ آمٕتۍ، تِمن سۭتۍ میوٗل لُکن سیوٚد رٲبطہٕ قٲیِم کرنُک موقعہٕ۔ لُکو کٔر تِمن برونٛہہ کنہِ پنٕنۍ مسلہٕ پیش تہٕ کینٛہن مسلن ہُنٛد گوٚو موقعس پٮ۪ٹھٕے ازالہٕ۔ یِم مسلہٕ روٗدۍ، تِمو خٲطرٕ کوٚر ڈی سی صٲبن اکھ ٹائم مُقرر تہٕ افسرن آو تِہُنٛد حل جلد از جلد کڑنُک ہدایت دِنہٕ۔ لوٗکن چھِ وۄمید زِ تِہنٛزٕ شکایتہٕ یِن جلدی دوٗر کرنہٕ۔ گٲمی علاقن ہٕنٛز تصویٖر بدلاونس منٛز چھُ بیک ٹو ولیج پروگرام اہم ثٲبت سپدان۔ امہِ کہِ گۄڈٕنِکہِ یۄس زن فیزٕچ تہٕ دوٚیمِس فیزس منٛز چھُ تقریباً 4000 گیزٹڈ افسرو پنچایتن ہُنٛد دورٕ کوٚرمُت۔ تَتھ دوران کیٛاہ ٲسۍ لُکن ہٕنٛدۍ مسلہٕ تہٕ تِہنٛزٕ منٛگہٕ کیٛاہ چھِ، تِم آیہِ سارے بوزنہٕ تہٕ اَمہِ کِس دوٚیمِس فیزس منٛز آیہِ پنچایتن ہٕنٛدۍ حق ڈِسینٹرلایز کرنس پٮ۪ٹھ تہِ زور دِنہٕ۔ وۄنۍ چھِ اَمِچ کامیٲبی وٕچھِتھ ترٛیٚیمِس فیزس منٛز لُکن ہٕنٛدٮ۪ن مسلن ہُنٛد حل کڑنہٕ خٲطرٕ انتظام کرنہٕ یِوان۔ تمام محکمن ہٕنٛدۍ افسر آیہِ اتھ منٛز شٲمِل کرنہٕ تاکہِ لُکن ہٕنٛدۍ مُختٔلِف محکمن سۭتۍ جُڑِتھ مسٲیِل ہٮ۪کن تِہنٛزِ موجوٗدگی منٛزٕے حل کرنہٕ یِتھ۔ رجوری ضلعہٕ کٮ۪ن دوٗر دراز گٲمی علاقن منٛز آواجٲہی آسان بناونٕچہِ کوٗششہٕ جٲری۔ مُشکِل گُزار جغرافی بناوٹ والٮ۪ن علاقن منٛز چھِ تعمیٖر توسیع ہٕنٛزٕ کامہِ پوٗرٕ کرنہٕ یِوان۔ رجوری ضلعہٕ کِس بُدتھال ڈویژن کِس پہٲڑی سلسلس منٛز واقع گٲمی علاقہٕ کٮ۪ن لُکن خٲطرٕ چھُ اہم اقدام۔ ییٚتہِ چہِ بجہِ آبٲدی راحت واتناونہٕ خٲطرٕ چھُ پردھان منتری گرامین سڑک منصوبس تحت تعمیٖر توسیع ہٕنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ عمل کرنہٕ یِوان۔ آواجٲہی ہٕنٛز سہوٗلیت بحال کرنہٕ سۭتۍ چھُ ییٚتہِ روزن والٮ۪ن لوٗکن بٔڑ راحت میٖجمٕژ تہٕ تِم چھِ واریاہ خۄش۔ پہلے یہاں روڈ نہیں تھی تو کنیکٹیویٹی کی بہت زیادہ پرابلمز تھی۔ گۄڈٕ سڑک نہ آسنہٕ کِنۍ ٲسۍ واریاہ گام پانہٕ ؤنۍ ژھٮ۪نہٕ گٲمٕتۍ تہٕ لُکن آسہٕ واریاہ مُشکِل پیش یِوان۔ وۄنۍ چھِ ییٚتہِ سڑک بنان تہٕ وۄنۍ چھِ لُکن امہِ سۭتۍ واریاہ راحت تہِ میٖجمٕژ۔ واریاہن گامن ہٕنٛدۍ لُکھ چھِ امہِ سۭتۍ مُستفیٖد سپدان۔ آواجٲہی ہٕنٛز سہوٗلیت بحال گژھنہٕ سۭتۍ چھِ علاقٕچ تصویٖر بدلٕنۍ ہیٚژمٕژ تہٕ گۄڈٕ اوس اکہِ گامہٕ پٮ۪ٹھٕ دوٚیمِس گامس تام واتنہٕ خٲطرٕ أنٛدۍ أنٛدۍ گژھُن پٮ۪وان تہٕ اتھ اوس واریاہ وق لگان۔ مگر وۄنۍ چھِ أسۍ أکِس دوٚیمِس سٕنٛدِس گامس منٛز یِتھ گٔژھِتھ ہٮ۪کان۔ گٲمی علاقن منٛز کنیکٹیویٹی بحال کرنہٕ، ییٚتِچ سمٲجی تہٕ معاشی ترقی یقینی بناونہٕ خٲطرٕ چھُ پردھان منتری گرامین سڑک منصوبُک آغاز کرنہٕ آمُت۔ سنہٕ 2000 منٛز لانچ کرنہٕ آمتِس اتھ منصوبس تحت اوس 500 تہٕ تمہِ کھۄتہٕ زیادٕ آبٲدی والٮ۪ن پروتر پہاڑی تہٕ جنجاتی تہٕ ریگستٲنی علاقن منٛز، 250 تہٕ تمہِ کھۄتہٕ زیادٕ آبٲدی والٮ۪ن علاقن منٛز سڑکن ہٕنٛز تعمیٖر توسیع ہُنٛد ہدف تھاونہٕ آمُت۔ اتھ تحت چھُ جموں کشمیر کٮ۪ن مُختٔلِف علاقن منٛز وُنیُک تام 11,517 کلومیٹر سڑکہِ ہٕنٛز تعمیٖر توسیع سۭتۍ سۭتۍ اہمیت سٕنٛدۍ حٲمِل 84 کٔدلن ہٕنٛز تعمیٖر توسیع ہٕنٛز کٲم پوٗرٕ کرنہٕ آمٕژ۔ میں یہ کام کروا رہا ہوں سر، WBM جو ہو رہی ہے، پہلے بہت مشکل۔ بہٕ چھُس ییٚتہِ کٲم کرناوان۔ WBM چھُ گژھان تہٕ ییٚتہِ یۄس سڑک چھِ، تتھ ٲس واریاہن جاین کھۄڈ گٲمٕتۍ۔ تمہِ سۭتۍ ٲسۍ گاڑٮ۪ن ہٕنٛز آواجٲہی مُتٲثِر گژھان تہٕ وۄنۍ ییٚلہِ یہِ درست کرنہٕ یِوان چھےٚ تہٕ لُکن ہٕنٛز مُشکِل گژھن وۄنۍ آسان۔ سڑک گٔژھ اصل تہٕ لُکن خٲطرٕ گٔژھ آسٲنی گاڑِ چلاونس منٛز گژھٕنۍ تہٕ وۄنۍ لُکن کانٛہہ پریشٲنی گٔژھ نہٕ یِنۍ۔ ییٚتہِ چھُ کٔدل تہِ بنیومُت تہٕ سڑکن ہٕنٛز تعمیٖر توسیع ہٕنٛز کٲم تہِ چھِ چلان۔ امہِ سۭتۍ میلہِ پرٛٮ۪تھ کٲنٛسہِ فٲیدٕ۔ 2 مہینے سے کام شروع ہوا ہے، تو اس پہ بہت اچھا کام چل رہا ہے۔ دۄیو رٮ۪تو پٮ۪ٹھ چھِ اتھ پٮ۪ٹھ کٲم شروع کرنہٕ آمٕژ تہٕ کٲم چھِ اصل پٲٹھۍ تہٕ تیزی سان چلان۔ لُکن ہٕنٛز منٛگ ٲس زِ امِچ کٲم گٔژھ جلد از جلد پوٗرٕ کرنہٕ یِنۍ تاکہِ آواجٲہی گژھِ آسان۔ وۄنۍ ییٚلہِ اتھ پٮ۪ٹھ کٲم شروع چھِ گٔمٕژ تہٕ لُکھ چھِ واریاہ خۄش۔ آواجٲہی آسان بناونہٕ خٲطرٕ چھِ ییٚتہِ ترقیتی کامٮ۪ن پٮ۪ٹھ عمل کرنہٕ یِوان تہٕ کٔدل تہِ آیہِ بناونہٕ۔ امہِ سۭتۍ یِم گام پانہٕ ؤنۍ ژھٮ۪نہٕ ٲسۍ گٲمٕتۍ، تِم جُڑییہِ تہٕ گامن درمیان فٲصلہٕ تہِ چھُ کم گوٚمُت۔ مُختٔلِف قٕسمن ہٕنٛزن ترقیتی منصوٗبن پٮ۪ٹھ چھُ عمل کرنہٕ یِوان۔ سڑکن تہٕ دٔریاون پٮ۪ٹھ کٔدلن ہٕنٛز تعمیٖر توسیع چھِ اتھ منٛز اہم۔ دوٗر دراز کٮ۪ن گٲمی علاقن ہٕنٛز تصویٖر بدلاونس منٛز چھِ آواجٲہی ہٕنٛز بہتر سہوٗلیت سنگِ میٖل ثٲبت سپدان۔ لُکھ چھِ کُنہِ پریشٲنی بغٲر اکہِ جایہِ پٮ۪ٹھٕ دوٚیمہِ جایہِ یِتھ گٔژھِتھ ہٮ۪کان۔ اَمیُک فٲیدٕ چھُ پرٛٮ۪تھ أکِس میلان تہٕ کنیکٹیویٹی بڑنہٕ سۭتۍ چھِ گٲمی علاقن ہٕنٛز ترقی تہِ یقینی بناونس منٛز مدد میلان۔ تہٕ لُکن چھُ روزگار تہِ مُہیا سپدان۔ प्रधानमंत्री ग्राम सड़क योजना कामयाब है। پردھان منتری گرامین سڑک منصوٗبہٕ چھُ کٲفی کامیاب ثٲبت سپدان تہٕ بہٕ چھُس اتھ سۭتۍ وابستہٕ۔ یتھ علاقس منٛز چھِ کٲفی ترقیتی کامہِ گٔمژٕ تہٕ دوٗر دراز کٮ۪ن پہٲڑی علاقن منٛز سڑکن ہٕنٛز تعمیٖر توسیع ہٕنٛز کٲم چھِ پوٗرٕ کرنہٕ آمٕژ تہٕ ییٚتہِ سڑک کچہِ ٲس، سۄ آیہِ پکہٕ کرنہٕ تہٕ آواجٲیی ہٕنٛز سہوٗلیت چھِ بڑیمٕژ تہٕ لُکن چھُ گامن منٛزٕے روزنٕکۍ موقعہٕ فراہم سپدان تہٕ وۄنۍ چھُنہٕ تِمن روزگارٕ خٲطرٕ نٮ۪بر گژھُن پٮ۪وان۔ آواجٲیی ہٕنٛز سہوٗلیتن منٛز اضافہٕ سۭتۍ چھِ لُکن بٔڑ راحت میلان۔ رجوری ضلعہٕ کِس پہٲڑی سلسلس منٛز واقع گٲمی علاقہٕ سڑکن سۭتۍ جوڑنس پٮ۪ٹھ چھُ خاص توجہ مرکوز کرنہٕ یِوان۔ امہِ سۭتۍ چھِ لُکن ہٕنٛز یۄس زن طرزِ زندگی چھِ، سۄ بہتر بنان تہٕ تتھ منٛز چھُ بہتر بدلاو درج گژھان۔ تِمن چھِ روزگارٕکۍ متبٲدل مُہیا سپدان تہٕ تِمن چھُ پنٕنۍ کٲم کار تہِ پوٗرٕ آسان گوٚمُت۔ بیٛاکھ کتھ چھِ یہِ زِ آواجٲیی ہٕنٛز سہوٗلیت بحال سپدنہٕ سۭتۍ چھُ لُکن اکہِ جایہِ پٮ۪ٹھٕ دوٚیمہِ جایہِ واتُن سہل گوٚمُت تہٕ جموں کشمیرس منٛز نوٚو نظام قٲیِم گژھنہٕ پتہٕ چھِ ییٚتہِ ترقیتی کامٮ۪ن منٛز تیزی آمٕژ تہٕ دوٗر دراز کٮ۪ن گٲمی علاقن منٛز روزن والٮ۪ن لُکن چھُ امیُک فٲیدٕ میلُن شروٗع گوٚمُت۔ جوٚمہِ شہر کِس نیٚبرِمِس علاقس ستہٕ وارِ چھِ یہِ بُدھن علی شاہ سٕنٛز درگاہ۔ صوٗفی سنتن منٛز اول مقام تھاون وٲلۍ بُدھن علی شاہ چھِ ییٚتہِ لوٗکن خٲطرٕ پیٖر بابا کہِ ناوٕ مشہوٗر۔ پیٖر بابا یِمن لوٗکن زندگی ہُنٛد فلسفہٕ دیُت، انسٲنیتٕچ تعلیٖم دِژ تہٕ مذہبی روادٲری قٲیِم تھاونس پٮ۪ٹھ زور دیُت۔ تہنٛز تعلیٖم چھِ لوٗکو پننہِ زندگی ہُنٛد اکھ اصوٗل بنوومُت تہٕ تمچی مثال چھِ پیش کران پیٖر بابا سٕنٛز درگاہ۔ تہنٛدِس درگاہس پٮ۪ٹھ چھِ تمام مذہب و ملتٕکۍ لُکھ واتان تہٕ تِم چھِ پنٕنۍ عقیٖدت پیش کران۔ ییٚتِچ ہتہٕ بٔدۍ ؤری پرٛٲنۍ بٲے بنٛدٕچ رِوایت چھِ تِم برٛونٛہہ پکناوان۔ میں پچھلے 10 سال سے ادھر آ رہا ہوں، تو بہٕ چھُس پٔتمیو 10 ؤریو پٮ۪ٹھٕ یور یِوان۔ یوٚت وٲتِتھ چھُ سکوٗن میلان۔ یور چھِ تمام مذہب و ملتٕکۍ لُکھ واتان تہٕ چھِ پنٕنۍ عقیٖدت پیش کران۔ بابا بُدھن شاہس خٲطرٕ چھِ لوٗکن ہٕنٛز عقیٖدت وٕچھنس لایق۔ تِہنٛدِس دربارس منٛز حٲضری دِنہٕ خٲطرٕ چھِ لوٗکھ یور دوٗرِ دوٗرِ پٮ۪ٹھ واتان تہٕ یہِ درگاہ چھِ پانہٕ ؤنۍ بٲے بنٛدتٕچ تہٕ مذہبی روادٲری ہٕنٛز مثال۔ لوٗکھ چھِ پنٕنۍ مُراد ہٮ۪تھ یور واتان تہٕ سۄ چھِ پوٗرٕ گژھان۔ پیٖر باباہس خٲطرٕ تمام مذہب و ملتہٕ کٮ۪ن لوٗکن ہٕنٛز عقیٖدت چھِ وٕچھنس لایق۔ تٕہنٛدِس درگاہس پٮ۪ٹھ وٲتِتھ چھُ عقیٖدت مندن روحٲنی سکوٗن حٲصِل گژھان تہٕ ییٚتہِ چھُنہٕ کٲنٛسہِ سۭتۍ کانٛہہ بِنِر کرنہٕ یِوان۔ پرٛٮ۪تھ کانٛہہ چھُ یوٚت وٲتِتھ کُن گژھان۔ تٕہنٛز چھِ یوٚت وٲتِتھ پرٛٮ۪تھ کانٛہہ مُراد پوٗرٕ گژھان تہٕ تٕہنٛدِ دربارٕ پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ خٲلی اَتھو نیران۔ پنٕنۍ مُراد منٛگن والٮ۪ن علاوٕ چھِ لُکھ ییٚتہِ مذہبی روادٲری ہٕنٛز مثال پیش کٔرِتھ تٕہنٛدِ خٲطرٕ پزِ عقیٖدتُک اظہار کران۔ یہاں پہ ہر دھرم کے لوگ آتے ہیں، مطلب ہندو۔ امہِ درگاہ خٲطرٕ چھِ لُکن بٔڑ عقیٖدت۔ یوٚت چھِ سارنٕے مذہبن ہٕنٛدۍ لُکھ واتان تہٕ ییٚتہِ چھِ بٲے بنٛدتٕچ مثال درٛیٖنٛٹھ گژھان۔ پانہٕ ؤنۍ بٲے بنٛدُت تہٕ میل مِلاپُک یُس تِمو درس دیُتمُت اوس، تتھ پٮ۪ٹھ چھِ لُکھ از تہِ قٲیِم۔ ییٚتہِ چھِ سٲری پننہِ آیہِ عقیٖدت پیش کران تہٕ توے چھِ ییٚتِچ پانہٕ ؤنۍ بٲے بنٛدتٕچ تہٕ مذہبی روادٲری ہٕنٛز مثال درُس دُنیاہس منٛز دِنہٕ یِوان۔ پیٖر بابا سُنٛد تعلق چھُ پنجاب کِس تلونڈی سۭتۍ۔ صوٗفی مزاجٕکۍ بابا سٕنٛدۍ چھِنہٕ صرف لُکن پانہٕ ؤنۍ بٲے بنٛدتُک قٲیِم تھاونُک پیغامٕے یوت دیُتمُت، بلکہِ تِمو اوس پانہٕ تہِ مذہبی روادٲری ہٕنٛز مثال پیش کٔرمٕژ۔ پیٖر بابا تہٕ سِکھن ہٕنٛدۍ گُروٗ، گُروٗ گوبند سنگھ جی یس درمیان ٲس بڑٕ گہرٕ دوستی، تہٕ تٕہنٛز دوستی چھےٚ از تہِ یاد کرنہٕ یِوان، تہٕ تٕہنٛدِس ؤنمٕتِس پٮ۪ٹھ چھِ تِم آز تہِ عمل کران۔ بیٛاکھ کتھ چھِ یہِ زِ امن و سکوٗنُک ماحول چھُ تیٚلی قٲیِم روزان، ییٚلہِ لوٗکن منٛز بٲے بنٛدُت آسہِ تہٕ امِچ اہمیت چھِ لوٗکو زاننٕچ تہٕ مذہبی روادٲری چھِ ییٚتِچ رِوایت بنیمٕژ، یتھ پٮ۪ٹھ تِم آز تہِ عمل کران چھِ۔ یہ زیارت شریف حضرت پیر بابا بڈھن۔ یہِ درگاہ چھِ پیٖر بابا بُدھن علی شاہ سٕنٛز۔ یہِ چھُ ستوارِ واقعہٕ۔ واریاہن دالٮ۪ن ہٕنٛز چھِ یہِ زیارت تہٕ یہِ چھُ تمام مذہب و ملتہٕ کٮ۪ن لوٗکن ہٕنٛدِ عقیدتُک مرکز۔ سٲری چھِ یور حٲضری دِنہٕ خٲطرٕ واتان تہٕ تِم چھِ ییٚتہِ امن و سکوٗنُک دُعا منٛگان، منت منٛگان تہٕ تٕہنٛز دُعا چھِ قبوٗل گژھان۔ تِمن خٲطرٕ لوٗکن ہٕنٛز عقیدت چھِ وٕچھنس لایق۔ 500 ؤرِیو پرٛٲنۍ اتھ درگاہس منٛز چھِ بٲے بنتٕچ تہٕ مِلژارٕچ مثال وٕچھنس لایق۔ امیُک درس چھُ تِمو لوٗکن دیُتمُت۔ صوٗفیزم چھُ زندگی زاننُک فلسفہٕ۔ یہِ چھُ بِنا شرط محبت کرنُک پیغام دِوان۔ بیٚنرس منٛز چھِ تِم یکُت یُس زن چھُ تتھ دعوت دِوان تہٕ انسٲنیتُک سبق ہیٚچھناوان، ییٚمہِ سۭتۍ بٲے بنٛدُت چھُ بنان۔ تمی سۭتۍ چھِ ترقی گژھان تہٕ انسان سٕنٛز زندگی منٛز چھِ خۄشحٲلی یِوان۔ جموں کشمیر کٮ۪ن لوٗکن پٮ۪ٹھ چھُ صوٗفی سنتن ہٕنٛزِ تعلیٖمہِ ہُنٛد گہرٕ اثر آز تہِ درٛیٖٹھ گژھان۔ مذہبی روادٲری چھِ ییٚتہِ رِوایتُک اکھ حصہٕ تہٕ سُہ برونٛہہ پکناونس منٛز چھِ لوٗکھ ہمیشہٕ بٔڑِتھ تہٕ بوٗلِتھ حصہٕ نِوان۔ یہِ چھےٚ سۄ رِوایت یۄس ییٚتہِ الگ الگ مذہب کٮ۪ن لوٗکن أکسٕے رزِ گنٛڈان چھِ۔